پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارت چھُ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز عالمی قوانینن تہٕ کنونشنن ہٕنٛز مُسلسل خلاف ورزی کران۔ مودی حکوٗمتُک 5 اگست سنہٕ 2019 غٲر جمہوٗری تہٕ یک طرفہٕ اقدام، ییٚتہِ اقوام متحدہ چہِ مسئلہ کشمیر حوالہٕ پاس کرنہٕ آمژن قراردادن ہٕنٛز سنگین خلاف ورزی چھِ۔ تتہِ چھِ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز نام نہاد اسمبلی انتخابات کرناوٕنۍ تہِ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛز عالمی سطحس پٮ۪ٹھ تسلیم کرنہٕ آمٕژ متنازعہ تہٕ حل طلب حیثیت ختم کرنُک اکھ یچھ منصوبہٕ۔ بھارت چھِ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز نام نہاد انتخابی ڈرامہ رچٲوِتھ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس تنازعس بھارتُک أنٛدرِم تہٕ انتظامی مسئلہٕ قرار دِنٕچ کوٗشش کران، ییٚلہِ زن حقیقت تہٕ پزر یہِ چھِ زِ یِمو نام نہاد انتخاباتو ذٔریعہٕ نہ ہیٚکہِ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز کانٛہہ امن قٲیِم سپدِتھ تہٕ نہ چھِ بھارتی ٲییٖنس تحت سپدن وٲلۍ یِم نام نہاد انتخابات مسئلہ کشمیٖرُک کانٛہہ پائیدار حل۔ کٲشرٮ۪ن ہُنٛد وٲحد مطالبہٕ چھُ حقہِ خود ارادیت کِس بین الاقوامی اصوٗلس تحت رائے شمٲری ہٕنٛدِ ذٔریعہٕ کٲشرٮ۪ن پننہِ سیٲسی مستقبلُک فٲصلہٕ کرنُک موقعہٕ فراہم کرُن۔ بھارت چھِ پننہِ ظٲلمانہٕ فوجی طاقت تہٕ سامرٲجی حربو ذٔریعہٕ کٲشرٮ۪ن حقہِ خود ارادیت کہِ مطالبہٕ نِش دستبردار سپدنٕکۍ اقدامات کران۔ آزٲدی پسند کٲشرٮ۪ن ہٕنٛز منظم نسل کشی سۭتۍ سۭتۍ چھِ بھارت مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛز سیٲسی تہٕ جغرافیٲیی ڈیموگرافی تبدیل کرنٕکۍ اقدامات کران۔ حریت رہنماہن سان ساسہٕ بٔدۍ آزٲدی پسند سیٲسی ورکر چھِ دوٗر دراز بھارتی جیلن تہٕ عقوبت خانن منٛز قٲد تھاونہٕ آمٕتۍ۔ لُکن چھِنہٕ آزادانہ ماحولس منٛز پننہِ رائے ہُنٛد اظہار کرنُک حق تہِ دِنہٕ یِوان، ییٚلہِ زن بھارتی فوجس Armed Forces Special Power Act کِنۍ گۄڈے حدرس خصوٗصی اختیارات دِتھ بے گُناہ کٲشِرۍ قتل و غارت گری ہٕنٛدۍ نشانہٕ بناونٕچ کھُلہٕ ڈیٖل تہِ دِنہٕ آمٕژ چھِ۔ عالمی ادارو تہٕ اقوام متحدٕکۍ انسٲنی حقوٗقن ہٕنٛدۍ کمیشنن تہِ کوٚر بارہا پننٮ۪ن رپورٹن منٛز یہِ اعتراف زِ بھارتی قٲبض فوج چھُ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز انسٲنی حقوٗقن ہٕنٛزن سنگین پامٲلین منٛز ملوث۔ عالمی برادری پزِ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز بھارتٕکۍ طرفہٕ عالمی قوانینن ہٕنٛز بے واے خلاف ورزی روٚٹ کرنہٕ حوالہٕ پنُن مؤثر تہٕ عملی کردار ادا کرُن۔